یہ ہیچھنائے تۄہہِ آز ییٚمیُک ٹاپ لاگُن نہ یہِ گوٚمُت یہِ واریاہ مصالہٕ وصالہٕ اگر یہِ ژھۄٹھ یَتھ نٮ۪بر کَڑو نہٕ کِہیٖنۍ اَتھ کیٛاہ گژھِ روزِ تیٚلہِ لیٖک اَسہِ پَزِ لیٖک روزُن تیٚلہِ لیٖک روزُن چھُ زیادٕ خطرٕ آسان اچھا یَتھ چھُ چانَس یَتھ آسہِ ژھۄٹھ منٛز گوٚمُت پَتہٕ چھِ تَتھ صفٲیی کَرٕنۍ کیٛاہ چھِ کَرٕنۍ پٮ۪وان سُہ چھُ سَہل مَسلہٕ سُہ چھُنہٕ تیوٗتاہ طوٗفان صفٲیی کَرٕنۍ چھَنہٕ تیوٗتاہ طوٗفان کِہیٖنۍ تہٕ فِلحال ہاو سا ژٕ مےٚ ییٚتہِ پٮ۪ٹھ لٲگِتھ لٲگِتھ یہِ ہیٚچھنایہِ تۄہہِ وۄنۍ ییٚتہِ پٮ۪ٹھ لٲگِتھ صفٲیی کٔرٕنۍ وۄنۍ لاگہِ یہِ یَتھ وۄنۍ وٕچھ بہٕ کِتھ کٔنۍ لاگہِ یہِ تَتھ فٕلَش کِتھ کٔنۍ گژھِ ہا وۄنۍ گژھیٛا بہٕ سُہ یہِ پَلیٹ ہُہ پَلیٹ یُس اَتھ مےٚ کوٚڑ یہِ کیٛاہ چھُ یہِ کیٛاہ چھُ یہِ چھُ بۄن پھَساوُن ہُتھ منٛز بۄنہٕ گژھِ ہُمَن بیٚیہِ آسان دۄن منٛز پھَسُن اَمے سۭتۍ چھُ ہُہ گژھان بنٛد آ گوٚو اوٚتانۍ ٹھیٖک لاگ سا پٮ۪ٹھِم پرٛوٹَکشَن پٮ۪ٹھِم پَلیٹ وۄنۍ فِنِشِنٛگ ٹھیٖک سیوٚد کھوژ نہٕ وَرٲے کیٛاہ گژھِ اَتھ گژھُن ٹِپ اچھا ٹِپ گژھِ گژھُن اَگر نہٕ ٹِپ گوٚو کِہیٖنۍ تہِ اَمہِ سۭتۍ کیٛاہ چھُ گژھان یِمو زٕ کِلۍ لاگنہٕ سۭتۍ یہِ چھُ یہِ پٮ۪ٹھِم پاٹ چھُ پھسان ٹھیٖک اَمہِ پَتہٕ چھِ یِم زٕ کِلۍ کَمہِ خٲطرٕ چھِ یِم چھِ پھُلَس خٲطرٕ نہ اَتھ نَے ٹِچ گوٚوُے تَلہٕ سا کیٛاہ چھُ گژھان وٕچھ سا اَگرے زیوٗٹھ آسہِ یَتھ چھُ اَسہِ اوپشَن یِوان اَگر یہِ پٔتۍ کِنۍ لَگان آسہِ یہِ چھُ یَتَن پھٕٹراوُن مہنٕے پھٕٹنٕے او طاقتَن چھِ جان اچھا اچھا بَچہِ گوٚو اَتھ ٹِچ پَتہٕ چھَنہٕ نظر دِنۍ کینٛہہ یہِ چھُ أتی سَمبالُن موقعَس پٮ۪ٹھٕے وٕچھ سا یَتھ کیٛاہ پرٛابلِم وٕچھ سا پرٛابلِم کیٛاہ چھِ بہٕ ہیٚچھناو اَتھ وٕچھ سا گوٚوا ٹیٖچ لاگ ژٕ چھُکھ پَلیٹ رَٹان غلط پَلیٹ چھُنہٕ یِتھ کٔنۍ رَٹُن کیٚنٛہہ نہ جِگر وٕچھ ہیٚچھ وٕچھ سا یورٕ روٗد نہ یَلَے وٕچھ سا رَس کھنٛڈ نہٕ کینٛہہ یہِ گژھِ نہٕ رَس تہِ روزُن یَلہٕ کِہیٖنۍ وٕچھ کیٛاہ چھُ کَرُن ییٚتٮ۪تھ چھُنہٕ تھپھ کَرٕنۍ سایڈَن تھپھ چھِ کَرٕنۍ یِتھ کِنۍ سایڈَن رٔٹۍ نٮ۪ٹھ تَلہٕ روٚٹ یہِ دَپو یہِ یَتھ سۭتۍ یِتھ کِنۍ دَپو وا تُل تھوٚد وٕچھ سا گوٚوا وۄنۍ چھُ کِتھ کٔنۍ مےٚ کِتھ کٔنۍ ہیٚو نہ پُش چھُنہٕ کَرُن کیٚنٛہہ تھوٚد تُلُن پَتہٕ والُن واپَس پُش چھُنہٕ اَتھ کَرُن یہِ چھُ تھوٚد تُلنہٕ تَلہٕ پرٛٮ۪س وٕچھ یہِ کیٛاہ چھُ کَران کٲم یِم سپرِنٛگ چھِنہ یِم چھِ کھَسان ہیوٚر یَتھ زورَس منٛز پَتہٕ چھِ کیٚنٛہہ یہِ لاک چھُ وَسان یَتھ منٛز کَتھ منٛز ییٚتہِ چھُنہ ییٚتہِ تٔلمہِ سانہِ کھَم یہِ چھُ پَتہٕ وَسان یَتھ منٛز یی چھُ کَران تھپھ پٮ۪ٹھِم یِم کھَم زٕ چھِ یِم چھِ وَسان یَتھ منٛز آیہِ سَمٕجھ گوٚوا آوا سَمٕجھ گوٚوا وۄنۍ ہسا ژٕ وۄنۍ یِمَن کیٛاہ چھُکھ ژٕ وَنان أکِس پٕلَمبَرَس کوٗتاہ ٹایم چھُ لَگان اَصٕل ہیٚچھنَس زٕ ترٛےٚ ؤری چھِ لَگان أکِس نَفرَس زٕ ژور ؤری
اگر اصل پٲٹھۍ ژےٚ پروفیشنل آسہِ تٔمِس ہیٚچھُن اکھ گوٚو یہِ پٮ۪ٹھ یِم ٹاپ لاگٕنۍ ایٚسَسریٖز لاگٕنۍ یہِ ژےٚ چھَنہٕ پٕلَمبِنٛگ واریاہ چیٖز یہِ چھِ بَچہِ کٲم اَمہِ نٮ۪بَر چھِ واریاہ چیٖز کینٛہہ آسان أکِس پٕلَمبَرَس لَگان پَتہٕ ژۄن ؤرۍ کۭژاہ ڈِفرَنٕس چھِ روزان واریاہ ڈِفرَنٕس وۄنۍ یِم گَرِ بِہِتھ خاب چھِ وٕچھان تِمَن کیٛاہ خٲطرٕ کیٛاہ چھُ تَمہِ خٲطرٕ سَجَشَن یہِ کہِ تُہۍ یِیِو ہیٚچھنہِ کُنہِ تہِ جایہِ گژھن مگر کیٛاہ چھُ کَرُن ہیٚچھُن چھُ ضروٗری یہِ چھُ کَنفٲرٕم وَنان ییٚمہِ سۭتۍ اِنسان نیران چھُ کٲم کَرنہِ یُتھ ہسا گۄڈٕ چھِ نیران نوٚو نوٚو چھُ آسان اَتہِ کیاہ باسان اِنسانَس بہٕ چھُس ٹاپَن منٛز اچھا بہٕ چھُس ساروی کھۄتہٕ ٹاپ پَتہٕ ییٚلہِ اِنسان اَصلن کھسان چھُ کُنہِ جایہِ پَتہٕ چھُ گژھان مُشکِل پَتہٕ ییٚلہِ ژٕ مِثال ژاوُکھ مےٚ نِش کۭژاہ ڈیٚولَپمیٚنٛٹ أنۍ ژےٚ پَنٕنِس لایفہِ منٛز واریاہ چیٖز ہیٚچھ سِکلَس کۭژاہ فرق آیہِ واریاہ ڈِفرَنٕس آیہِ تَنہٕ وَلہ وۄنۍ چھِ رِیَلایز گژھان کہِ نہ مےٚ ٲس کٔمی کٔمی ٲس باقٕے ٲس کٔمی یِمن وۄنۍ کٔمی چھِ تِمن کیاہ چھُکھ ژٕ یَژھان تِمن خٲطرٕ چھُ یہِ کہِ تُہۍ ہیٚچھِو پرٛاپَر کٲم ہیٚچھِو اَصٕل پٲٹھۍ گُمراہ نہٕ کیٚنٛہہ گُمرٲیِو نہٕ کیٚنٛہہ اگر یِم ہیٚچھُن چھُ وٕنکیٚنَس یِم واریاہ چیٖز چھِ یِم ہیٚچھنہٕ خٲطرٕ چھِ ضروٗری چھُنہٕ کیٚنٛہہ یِمن گژھن آف لاین وۄنۍ کُنہِ جایہِ ہاں ایٚکٕسپیٖریَنس چھُ مَسٹ مَسٹ ایٚکٕسپیٖریَنٕس چھِ مَسٹ گرٛاوُنٛڈَس پٮ۪ٹھ کۭتیاہ فالٹ چھِ اَسہِ تِم یِوان یِم أسۍ أچھ ؤٹِتھ ژھٕنان غٲب کٔرِتھ یُس بیٚکہِ سٕنٛدِ خٲطرٕ اِنوویشَن آسہِ کیٛازِ بہٕ وَنہٕ تۄہہِ ہر کُنہِ جایہِ چھُنہٕ 100% کٲرۍگر پروفیشنَل مِلان سٲری کینٛہہ چھِ سٲری کٲرۍگر چھِنہٕ پروفیشنَل 100% مِلان اَپارِ کَنۍ اوس أمِس ٹٲل وٲلۍ کیٛاہ اوسُم کوٚرمُت سُہ اوس ٹاپٕے بیسَن ڈایوٲٹر اوس غٲبٕے کٔرِتھ کِتھ کٔنۍ کوٚڑ مےٚ واو آلٹرنیٹ کِتھ کٔنۍ دیُتمَس وِدآوُٹ ٹٲل پھٕٹراونہٕ وِدآوُٹ باتھ روٗم پھٕٹراونہٕ وَرٲے چھُنہ تیٚلہِ ییٚلہِ اِنسان ایٚکٕسپیٖریَنٕس آسہِ ہیٚچھِ نارمٔلی ہیٚکہِ نہٕ کٔرِتھ کیٚنٛہہ وۄنۍ چھُے ژےٚ یِوان آز سَمجھ کہِ کیٛاہ تھانۍ دٔلیٖل ٲسمٕژ چھےٚ تہٕ وۄنۍ کٔژ ؤری لَگَن بیٚیہِ مےٚ کٔژ ؤری لَگَن وۄنۍ ہیٚچھنَس تہٕ تُہۍ ؤنۍزیو جِناب محترمو کۭژاہ ڈیٚولَپمیٚنٛٹ چھِ اِنسانَس پیٚوان اَنٕنۍ پَننٮ۪ن لایفہِ منٛز وٕچھو یہِ چھُ مےٚ لۄکُٹ بوے یہِ چھُ تَمہِ موٗجوٗب پانَس سۭتۍ رَٹان یہِ چھُ مےٚ لۄکٕٹۍ بٲے سٕنٛدۍ پٲٹھۍ سُمبٲلی پَکناوان اَتھ لِحاظَس منٛز کہِ أمِس گژھِ نہٕ کُنہِ چیٖزٕچ کٔمی روزٕنۍ فیوٗچَرَس منٛز باقٕے چھِ لٔڑکہٕ ویسے واریاہ ماشاء اللہ تِم چھِ پَکان روزان کُنہِ جایہِ چھِ نارِگا کٲم آسان نارِگا کامہِ تہِ چھِ لٔڑکہٕ پَکان تہٕ یَتَسَن پَتہٕ ریسپانسِبِلٹی ہِنٛز کٲم آسہِ تَتہِ چھُ اوبویسلی پانہٕ گژھُن تہٕ پانَس سۭتۍ چھُس بہٕ کَران ہمیشہِ کوٗشِش کانٛہہ نَتہٕ کانٛہہ لٔڑکہٕ ہر دۄہ تُلنَس ییٚمہِ سٕنٛدۍ سۭتۍ ییٚمِس تَمہِ سۭتۍ فٲیدٕ واتہِ تہٕ بیٚیہِ خۄدایَس سوال تُہۍ ؤنۍزیو تۄہہِ کۭژاہ چھو باسان اِشفاقَس اَندَر ڈیٚولَپمیٚنٛٹ آمٕژ یہِ کٔرۍزیو تُہۍ کوٚمیٚنٛٹَس منٛز شِیر